آسان۔ نہ۔ اچھا، ژٕ ترٛاوَے بہٕ۔ اکھ گٔے تڑپاونس، بیٚیہِ ودناونس، زہر تہِ چاونس۔ اے، کیٛاہ حال ہے؟ ہتا۔ آ، گُلاو۔ آ، گُلاو۔ اَتھٕ مہ تھاو پٮ۪ٹھ، ژٕ کیٛاہ تھاوان پٔہر پتہٕ پٔہر اَتھٕ پٮ۪ٹھ؟ وۄتھ، وۄتھ، وۄتھ۔ ہتا۔ وۄتھ، وۄتھ۔ ہے، اَتھ نہٕ یہِ سَلام۔ ہتا بہٕ کَتہِ؟ آز یی مےٚ نوٚو، وٕنۍ گژھو أسۍ چکرس، دِمون لکڑِ ژوٗر، چھاپہٕ واپہٕ دِمو تتہِ، مگر اگر یی ہا جلدی تہٕ پتہٕ گژھو۔ یہِ ژَٹ مےٚ دوٚپ، آ۔ بہٕ تڑپٲوُس پوٚز وَنہِ یہِ کیمرہ مینن۔ آ۔ کیٛاہ؟ کیمرہ مین، یہِ کیٛاہ گوٚو؟ نوتوان أتنی روٗزِو، ڈالی آیہِ۔ خوشبو۔ او، یہ بھی تو ڈالی، ڈالی، ڈالی۔ ڈالی رٔٹ آز۔ خوشبو۔ او، یہ بھی تو تھپٕے کرٕنۍ۔ تۄہہِ گوٚو نا ڈالی؟ اے، ہُشار گٔژھِو۔ ژٕ وَن مےٚ کَتھ اَکھ، چنگیز خان کیٛاہ واتی ژےٚ، ہُہ چنگیز خان؟ کیٛازِ؟ ژٕ چھے بوے کہِ بوائے فرینڈ؟ ژٕ چھِ مےٚ بوے، پیٚیہِ کاج تٮ۪مبر۔ بوے گژھِ نا آسُن، بوے گژھِ۔ ہتے، سُہ راتُک پھاڑے ترٛوو مےٚ پتھر۔ وۄتھ ییٚتی اَنو۔ ہتے کیٛاہ؟ ہتے، گۄڈٕ چھے مےٚ سمجھ، ہتو۔ کیٛاہ وَنَے کیٛاہ بہٕ ہتے وَنہٕ؟ ہتے، تُلہٕ کینٛہہ نہ چھُنہٕ۔ چل گو۔ ہتے۔